السلام علیکم پیارے بچو، کلاس سِکِستھ، سبجیکٹ چھُ کشمیری۔ تہٕ راتھ ٲسۍ أسۍ پران انٹرنیٹ، لیسن نمبر 10 چھُ یہِ، تہٕ آز پرو أسۍ اَمیُک دوٚیِم حصہٕ۔ آز وٕچھو أسۍ، چوٗنٛکہِ اَسہِ لٔج راتھٕے پتہ کہِ یُس انٹرنیٹ چھُ، یہِ چھُ واریاہ فٲیدٕ مند سانہِ خٲطرٕ۔ تہٕ آز پرو أسۍ یِمنٕے فٲیدن مُتعلق کہِ انٹرنیٹ خدمت حٲصِل سپدِتھ کُس کُس فٲیدٕ چھُ اَسہِ یِوان۔ نمبر 1 چھُ، کانٛہہ تہِ اِنسان ہیٚکہِ پننہِ کِتاب دُنیہکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ یعنی برٛونٛہہ اوس مُشکِلات، ییٚلہِ پبلش گژھِ ہے کِتاب، پتہٕ یی ہے اَصٕل پٲٹھۍ سوزنہٕ کُنہِ جایہِ، تیٚلہِ ہٮ۪کہٕ ہن تِم سۄ کِتاب پٔرِتھ۔ مگر آز چھُ، اگر کانٛہہ تہِ کانٛہہ نوٹ لیکھِ، کانٛہہ کِتاب لیکھِ، تَمہِ پتہٕ چھُ سُہ یہِ أتھی انٹرنیٹس پٮ۪ٹھ ترٛاوان یہِ کِتاب پنٕنۍ، تہٕ یہِ چھُ دُنیہکِس کوٗنس کوٗنس تام، دُنیہکِس یَتھ تہِ حصس منٛز، یَتھ تہِ مُلکس منٛز، یَتھ تہِ جایہِ کانٛہہ یژھِ یہِ کِتاب پَرُن، سُہ چھُ ہٮ۪کان بَڑٕ آسٲنی سان یہِ پٔرِتھ۔ نمبر 2، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کاربارس ہُرٮ۪ر کٔرِتھ، تسٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ یعنی یُس یہِ اشتہار، یہِ ایڈورٹیٖزمٮ۪نٛٹ ٲسۍ دِوان برٛونٛہہ، تَتھ اوس لگان ٹایم۔ سُہ اوس پتہٕ یا ریڈیوَس دِوان، یا ٹی وی یَس، یا اخبارن اوس آسان، مگر وٕنۍ ہٮ۪کو اَصٕل پٲٹھۍ أسۍ انٹرنیٹس پٮ۪ٹھ ترٛٲوِتھ یہِ اشتہار پننہِ کاربارُک، کیٛاہ کیٛاہ چھُ مےٚ اَتھ کاربارس منٛز تھوٚومُت، کٕم کٕم سہوٗلیت چھِ، کَمہِ آیُک کاربار چھُ، یہِ ہیٚکہِ پرٛٮ۪تھ کٲنٛسہِ تام وٲتِتھ بَڑٕ آسٲنی سان۔ نمبر 3، انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ یعنی انٹرنیٹ سۭتۍ چھِ أسۍ اَصٕل پٲٹھۍ ہٮ۪کان وٕچھِتھ کہِ کَتھ جایہِ کُس روزگار چھُ ایویلیبل، کَمہِ جایہِ ہٮ۪کہٕ بہٕ فارم بٔرِتھ، کَتھ کمپنی منٛز کُس جاب چھُ درٛامُت، سُہ ہٮ۪کو أسۍ آسٲنی سان أتھۍ انٹرنیٹس پٮ۪ٹھ وٕچھِتھ، ژھٲنٛڈِتھ۔ نمبر 4، کانٛہہ تہِ اِنسان ہیٚکہِ ویٖڈیو کانفرنسہِ منٛز گرِ بِہِتھ شریٖک سپدِتھ تہٕ اَتھ کانفرنسہِ منٛز شریٖک لوٗکن سۭتۍ کَتھ باتھ کٔرِتھ۔ یعنی آز چھِو تُہۍ وٕچھان، آز چھُ چلان یہِ کرونا وایرس۔ آز اگر أسۍ وٕچھو، یِم بٔڑۍ بٔڑۍ افسر چھِ، افسر صاحبان، تِم چھِ کران پانہٕ ؤنۍ ویٖڈیو کانفرنسن ذٔریعہٕ کَتھ، یعنی تِم چھِ اکھ أکِس اَصٕل پٲٹھۍ وٕچھان، اکھ أکِس سۭتۍ کَتھ باتھ کران، تہٕ اَصٕل پٲٹھۍ چھِ تِم اکھ أکۍ سٕنٛز کَتھ بوٗزِتھ، سمجھِتھ، اکھ أکِس وٕچھان، اَصٕل پٲٹھۍ چھِ تِم ہٮ۪کان۔ یہِ سہوٗلیت تہِ چھِ اَمی سۭتۍ اَسہِ دٔستیاب۔ کَمہِ سۭتۍ؟ انٹرنیٹ سۭتۍ۔ نمبر 5، دُنیاہَس منٛز کُنہِ تہِ جایہِ روزن وٲلِس کٲنٛسہِ تہِ نفرَس ہٮ۪کو میل، یَتھ أسۍ وَنان چھِ ای میل، ذٔریعہٕ یہِ چِٹھۍ سوٗزِتھ تہٕ تَمیُک جواب حٲصِل کٔرِتھ۔ دَپان، أسۍ ہسا ہٮ۪کو اَمہِ کہِ ذٔریعہٕ، انٹرنیٹ کہِ ذٔریعہٕ ای میل سوٗزِتھ، اَمہِ کہِ ذٔریعہٕ ہٮ۪کو یہِ چِٹھۍ سوٗزِتھ، کانٛہہ تہِ پیغام آسہِ اَسہِ سوزُن تہٕ تَمیُک جواب تہِ کَرو حٲصِل۔ یہِ چھُ بیٚیہِ سورُے کینٛہہ وِدِن مِنٹٕس گژھان، اَتھ چھُنہٕ ٹایم لَگان کینٛہہ۔ نمبر 6، انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ دَپان، یُس تہِ اَسہِ زانکٲری ضوٚرَتھ آسہِ، أسۍ چھِ وٕچھان، مِثال، سٔرٕچ اِنجِن چھُ اَسہِ گوٗگل، تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ کانٛہہ تہِ، کُنہِ تہِ مُتعلِق آسہِ زانکٲری ضوٚرَتھ، تہٕ سُہ چھُ وِدِن سیکنڈٕس چھُ اَسہِ تورٕ تَمیُک جواب یِوان۔ تہٕ اَمہِ علاوٕ اگر میچ آسہِ اَسہِ وٕچھُن، فِلم چھِ ہٮ۪کان وٕچھِتھ، باقی تصویٖر، باقی ڈرٛاما، باقی سیٖریل تہِ چھِ ہٮ۪کان وٕچھِتھ، تہٕ بیٚیہِ تہِ یِم معلوٗمات آسَن، تِم چھِ أسۍ اَصٕل پٲٹھۍ ہٮ۪کان حٲصِل کٔرِتھ۔ دَپان، سٲنِس رِیاستَس منٛز ہسا چھِ واریاہ انٹرنیٹ کیفے۔ انٹرنیٹ کیفے گوٚو ییٚتہِ یہِ انٹرنیٹ کنیکشن دٔستیاب چھُ آسان، تَتہِ چھِ آسان کمپیوٗٹرن لٲگِتھ برٛونٛہہ کَنہِ، تَتھ چھُ آسان انٹرنیٹ کنیکشن، پَتہٕ ہٮ۪کو أسۍ تَمیُک اَصٕل پٲٹھۍ فٲیدٕ تُلِتھ۔ دَپان، أسۍ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ سہل پٲٹھۍ، معموٗلی چھِ اَتہِ، تَتہِ پٮ۪وان واریاہ کَم پیمٮ۪نٛٹ کَرٕنۍ تہٕ پَتہٕ چھِ أسۍ اَصٕل پٲٹھۍ ہٮ۪کان یہِ انٹرنیٹ کنیکشن استعمال کٔرِتھ۔ اما پوٚز، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس ناجٲیز فٲیدٕ تُلُن، اَمیُک غلط استعمال چھُ جُرم۔ دَپان، اَسہِ پَزِ نہٕ، یہِ تہِ چھُ اَسہِ ذہنَس منٛز تھاوُن کہِ یُس یہِ انٹرنیٹ چھُ، اَسہِ پَزِ نہٕ اَتھ سہوٗلیتَس، یہِ چھُ سانہِ خٲطرٕ واریاہ فٲیدٕ مند، مگر اگر أسۍ اَتھ بیٛاکھ سایڈ وٕچھو، یہِ ہسا چھُ مُضِر تہِ، یہِ ہسا چھُ جُرم تہِ۔ کَمہِ آیہِ؟ اگر ہسا أسۍ یہِ غلط استعمال کرو، اگر أسۍ مُلکَس خلاف استعمال کرو، اگر أسۍ نشٲیِستہٕ طریٖقَس منٛز استعمال کرو، پورنوگرافی اَتھ پٮ۪ٹھ عام کرو، باقی معاملات کرو، تیٚلہِ ہسا چھِ سانہِ خٲطرٕ واریاہ جُرم تہِ تہٕ مذہبی لحاظ تہِ چھُنہٕ اَسہِ اِجازت کِہیٖنۍ۔ لہذا اَسہِ پَزِ، یہِ چھِ اَکھ بٔڑ اَکھ سہوٗلیت اَکھ، اَسہِ پَزِ اَمیُک کیٛاہ واریاہ فٲیدٕ تُلُن تہٕ مگر یہِ تہِ چھُ تھاوُن ذہنَس منٛز کہِ اَسہِ پَزِ نہٕ یہِ غلط استعمال کَرُن کینٛہہ۔ تہٕ یہِ اوس آز اَسہِ یہِ انٹرنیٹ یُس یہِ لیسن چھُ، اَمیُک دوٚیِم حصہٕ۔ تہٕ نٔیِس لیسنَس منٛز وٕچھو أسۍ اِنشاءاللہ نٔیِس لیکچرَس منٛز اَمِکۍ سوال باقی۔ السلام علیکم۔